یہ کیمرا تہ بن تہند برکتک ذریعہ یہ کیمرا تہ بن تہند رزقس مزن ہوریرک ذریعہ انشاء اللہ تو شو مطلب فوٹوگرافی یا باقی باقی چیز شو تہ کرا مگر یہ کیمرا گچھ دین کی خاطر تہ استعمال کر انشاء اللہ ارادہ کرو انشاء اللہ انشاء اللہ دین کی خاطر کریو کیمرا پن استعمال ممکن چھ یہوے وجہ بنائے تہ داخل جنت حضرت اللہ اگر تہند کیمرا ذریعہ کس اکس شخص ہدایت گو یس ونن وول آس تمس تہ فائدہ یس واتن وول آس تمس تہ فائدہ قیامت کے دن کس چیز فائدہ ترے چیز اکھ صدقہ جاریہ آڈیو کیمرہ کورمت صدقہ ٹھیک سہ تم کیمرہ ذریعہ فائدہ واتن اللہ تعالیٰ دیکھ توفیق دوم او علم ينتفع به امس میتس واتن سہ علم فائدہ یم سن عوامس فائدہ ووتمت آس ٹھیک سہ علم یم سن عوامس فائدہ ووتمت آس یہ تھی ونن وول ونان تھی چھو بوزان مسجد مزن چھو تھی بوزان ون آز کل چھ سوشل میڈیا دور سوشل میڈیا واتن کت یہ کونن کونن تام واتن اگر رچ مسیج آم مسیج ہند ذریعہ قومس اصلاح گھس معاشرس اصلاح گھس لوکن ہدایت گھس اللہ تعالیٰ سن یسن تو فضل سر ضرور تمس تہ فائدہ تو ونن والس تھی